السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میرے پیارے دوستو، کیسے آپ؟ اللہ تعالیٰ ہم سب کو خیریت میں رکھے۔ مجھے پوری امید ہے کہ آپ خوش و خرم میں ہوگے۔ میرے پیارے دوستو، آج بھی میں آپ کے سامنے رسول رحمت صلی اللہ علیہ وسلم کا ایک معجزہ بیان کرنے جا رہا ہوں۔ اور بیان کرنے سے پہلے آئیے مل کر درود ابراہیم پڑھیں۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما فهما. يا حليم يا كريم اشفنا اللهم لقني حجتي۔ گۄڈٕ کرو حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ سُنٛد کلام تبرکن پیش۔ تِم فرماوان، نثر بابا زُو چھُے شمع زن تارس، نثر بابا زُو چھُے شمع زن تارس، نثر بابا زُو چھُے دما پنجہِ پوٚژھُے، نثر بابا زُو چھُے دما پنجہِ پوٚژھُے، زُوَس پژھ زا کٔرۍ زِنہٕ مکارس، زُوَس پژھ زا کٔرۍ زِنہٕ مکارس، یارس دِژٕم اند مزارس وُنی، یارس دِژٕم اند مزارس وُنی۔ صاحبِ کتاب چھِ امیُک ترجمہٕ یِتھ کٔنۍ لیکھان کہِ یِم ہسا چھِ شیخ نور الدین ولی پننِس خلیفہٕ جناب نثر بابا صٲبس رحمۃ اللہ علیہ مخاطب کٔرِتھ فرماوان، بابا نثر الدین، زندگی چھِ سُہ شمع یُس دزان چھُ تٔتھۍ مانند، تہٕ یہِ چھُ ییٚتہِ ژےٚ اکھ مہمان اکھ۔ اتھ پٮ۪ٹھ کٔرۍ زِ نہٕ یہِ بھروسہٕ کینٛہہ۔ مہمان گژھِ رۄخصت۔ مہمان چھُ یژھان بہٕ گوٚژھُس رۄخصت گژھُن۔ امِچ اگر ژےٚ تلاش آسی کرٕنۍ، سُہ چھُے قبرستان۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ سے زیادٕ ایٖمانس پٮ۪ٹھ کٲم کرنُک توفیق، تِم کامہِ دِیِن کرنُک توفیق، ییٚمہِ سۭتۍ سون ایٖمان زوردار گژھِ، پایدار گژھِ، طاقتور گژھِ، تاکہِ ییٚمہِ ساتہٕ اَسہِ ییٚمہِ عالمہٕ نیرُن آسہِ، أسۍ گژھو ایٖمان ہٮ۪تھ نیرٕنۍ اور اللہ تعالیٰ گژھِ اَسہِ خۄش روزُن تہٕ رسول رحمت صلی اللہ علیہ وسلم سۭتۍ گژھو أسۍ تَتہِ مُلاقات کرٕنۍ۔ تہٕ ؤلِو وۄنۍ بوزو رسول رحمت صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ مایہ ناز اکھ، یہِ تۄہہِ برونٛٹھ کنہِ تھاوو أسۍ معجزٕ اکھ رسول رحمت صلی اللہ علیہ وسلم سُنٛد، کہِ وننہٕ چھُ یِوان کہِ حضرت مولا علی رضی اللہ تعالیٰ عنہ ٲسۍ اَکہِ لٹہِ اوٚن تِمو گرٕ تشریف، تہٕ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ چھِ تِمن ونان کہِ مےٚ حض چھُ پھمبہٕ پیوٗنٛتاہ یُس زن مےٚ کوٚتمُت چھُ، یہِ نیٖتو بازر، یہِ کٕنۍتو تتہِ، اتھ أنۍتو اوٹ، تاکہِ اتھ انہو، اتھ بناوہو ژوٚٹ تہٕ کھیاناوہوکھ حسن تہٕ بیٚیہِ حسین رضی اللہ تعالیٰ عنہما۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ سُہ پھمبہٕ پیوٗنٛت بازر نِوان، اتھ چھِ یِوان 6 رۄپیہِ، یِم چھِ 6 رۄپیَن یہِ کٕنان۔ تَمہِ پتہٕ چھِ یِمن رۄپیَن کران کٲم کہِ یِم چھِ یِوان گرٕ کُن، تہٕ ییٖتِس کالَس چھُ اکھ سٲیلا یِوان، یِہوٚے چھُ صدا لگاوان، من يقرض الله قرضا حسنا۔ حضرت علی رضی اللہ تعالیٰ عنہ چھِ یِم سٲری پونٛسہٕ أمِس سٲیلَس دِوان، تہٕ کینٛہہ کٲلۍ پَتَے چھُ بیٛاکھ اکھ اعرابی یِوان، تہٕ ییٚمِس نِش اکھ موٚٹ اوٗنٹنی چھِ آسان، تہٕ یہِ چھُس وَنان، اے علی رضی اللہ تعالیٰ عنہ، یہِ اوٗنٹنۍ ما ہٮ۪ہَن؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ فرماوان، مےٚ چھِنہٕ پونٛسا وونٛسا کینٛہہ۔ یہِ اعرٲبۍ چھُس وَنان، وۄزمٕے نہٕ۔ یہِ ؤنِتھ چھِ أمِس اوٗنٹنہِ ہٕنٛز لاکم حضرت علی سٕنٛدِس اَتھَس منٛز دِوان تہٕ پانہٕ چھِ نیران یِم اعرٲبۍ۔ یِتھ کٔنۍ چھُ بیٛاکھ اکھ اعرٲبۍ یِوان، نموٗدار گژھان۔ تہٕ یِم اعرٲبۍ چھِ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان کہِ اوٗنٹنۍ ما دِکھ؟ فرماوان چھِس نِن۔ علی رضی اللہ تعالیٰ عنہ فرماوان، نِن حض 300 دیٖنارن، 300 دیٖنارن، تہٕ 300 چھُ نقد دِوان حضرت علی رضی اللہ تعالیٰ عنہس اتھس منٛز، تہٕ یِم چھِ تُلان تہٕ نِوان پانس سۭتۍ یہِ اوٗنٹنۍ۔ امہِ پتہٕ چھُ حضرت علی رضی اللہ تعالیٰ عنہ گۄڈٕنِکِس اعرٲبِس ژھانٛڈان، ییٚمۍ سٕنٛز یہِ اوٗنٹنۍ چھِ آسان، ییٚمۍ زن کٕنمٕژ چھِ آسان حضرت علی رضی اللہ تعالیٰ عنہس وۄزمٕے، مگر تِم چھِنہٕ مِلان حضرت علی رضی اللہ تعالیٰ عنہس۔ تہٕ یِم چھِ گرٕ یِوان واپس تہٕ وٕچھان چھِ گرِ چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہس نِش تشریف أنِتھ۔ تہٕ حضور صلی اللہ علیہ وسلم چھِ تبسم کران، تبسم کٔرِتھ چھِ وٕچھان حضرت علی رضی اللہ تعالیٰ عنہس کُن تہٕ فرماوان چھُس، اوٗنٹنہِ ہُنٛد قصہٕ، اوٗنٹنہِ ہٕنٛز دٔلیٖل وَنکھٕ ژٕ پانے کِنہٕ بہٕ وَنہٕ؟ حضرت علی رضی اللہ تعالیٰ عنہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہی بوزنٲیِو حض۔ فرماوان چھُس، اے علی رضی اللہ تعالیٰ عنہ، یُس گۄڈٕنیُک اعرٲبۍ اوسُے، سُہ اوسُے حضرت جبریل امین علیہ السلام۔ یُس دوٚیِم اعرٲبۍ اوسُے، سُہ اوسُے حضرت اسرافیل علیہ السلام۔ اور اوٗنٹِنۍ ٲس جنتٕچ، سۄ اوٗنٹِنۍ یَتھ پٮ۪ٹھ پگاہ روزِ محشرُک دۄہ جنتس منٛز حضرت فاطمہ سوار گژھِ اَتھ اوٗنٹنہِ پٮ۪ٹھ تہٕ اَژِ جنتس۔ اور یہِ مِلیو ژےٚ، یۄس زن ژےٚ قۄربٲنی دِژٕتھ، 100 رۄپیہِ دِژٕتھ ژےٚ خۄداے سٕنٛدِ وَتہِ منٛز، 6 دیٖنار دِتِتھ ژےٚ خۄداے سٕنٛدِ وَتہِ منٛز تٔمِس سٲیلَس، تہٕ یہِ آے اللہ تعالیٰ ہَس پسنٛد۔ اَمہِ کِس صلہَس منٛز مِلیو ژےٚ دُنیاہَس منٛز اَمیُک اجر، تہٕ اوٗنٹنہِ ہٕنٛز یۄس زن ژےٚ ہیوٚتُتھ تہٕ بیٚیہِ کُنُتھ، تہٕ بہانہٕ اوس یِہوٚے کہِ اَمیُک اجر مِلیو ژےٚ ییٚتہِ تہِ، تَتہِ تہِ، وَتہِ تہِ مِلی۔ اَتھ اَمیُک چھِ یِہوٚے سبق مِلان کہِ یِم زَن خۄداے سٕنٛدۍ رٕتۍ چھِ آسان، تِم چھِ پانہٕ بۄچھِ ہیٚتۍ روزان اور محتاجن چھِ کھیٛاناوان تہٕ چاناوان۔ یہِ تہِ سپُد معلوٗم کہِ یُس زَن سون نبی رحمت صلی اللہ علیہ وسلم چھِ، تِم ٲسۍ دانائے غیوب۔ رسول رحمت صلی اللہ علیہ وسلم نِش ٲس نہٕ کانٛہہ کَتھ ژوٗرِ۔ اور اَمہِ سۭتۍ توٚر یہِ تہِ معلوٗم کہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یہِ کیٛاہ سا أسۍ دِمو تہٕ کینٛژھا لۄکُٹ ٲسۍتن یا بوٚڑ صدقہٕ ٲسۍتن، ضروٗر چھُ سُہ رنٛگ اَنان۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ تہِ یِمَے نیک نیک کامہِ کرنُک توفیٖق۔ ؤلِو حسبِ معموٗل بوزناوو بہٕ یِہوٚے تۄہہِ دُبارٕ اُردو پٲٹھۍ۔ حضرت مولا علی رضی اللہ تعالیٰ عنہ ایک بار گھر تشریف لائے تو حضرت فاطمہ رضی اللہ تعالیٰ عنہا نے کہا، میں نے سود کاتا ہے، آپ اسے بازار لے جائیے اور بیچ کر آٹا لے آئیے تاکہ حسن حسین رضی اللہ تعالیٰ عنہما کو روٹی کھلاؤ۔ حضرت علی رضی اللہ تعالیٰ عنہ وہ سوت بازار لے گئے اور اسے 6 روپیہ پر بیچ دیا۔ پھر ان روپیوں کا کچھ خریدنا چاہتے تھے کہ ایک سائل نے صدا کی، من یقرض اللہ قرضا حسنا۔ حضرت علی رضی اللہ تعالیٰ عنہ نے وہ روپے سائل کو دے دیے۔ تھوڑی دیر کے بعد ایک اعرابی آیا جس کے پاس بڑی فربہ اونٹنی تھی۔ وہ بولا، اے علی رضی اللہ تعالیٰ عنہ، یہ اونٹنی خریدو گے؟ فرمایا، پیسے پاس نہیں۔ اعرابی نے کہا، ادھار دیتا ہوں۔ یہ کہہ کر اونٹنی کی مہار حضرت علی کے ہاتھ میں دے دی اور خود چلا گیا۔ اتنے میں ایک دوسرا اعرابی نمودار ہوا اور کہا، اے علی رضی اللہ تعالیٰ عنہ، اونٹنی دیتے ہو؟ فرمایا، لے لو۔ اعرابی نے کہا، 300 نقد دیتا ہوں۔ اور 300 نقد حضرت علی کے ہاتھ میں دے دیے اور اونٹنی لے کر چلا گیا۔ اس کے بعد حضرت علی رضی اللہ تعالیٰ عنہ نے پہلے اعرابی کو تلاش کیا مگر وہ نہ ملا۔ آپ گھر آئے اور دیکھا گھر میں حضرت رسول اکرم صلی اللہ علیہ وسلم حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ کے پاس تشریف فرما ہے۔ حضور صلی اللہ علیہ وسلم نے مسکرا کر تبسم فرما کر فرمایا، اے علی رضی اللہ تعالیٰ عنہ، اونٹنی کا قصہ تم خود سناتے ہو یا میں سناؤں؟ حضرت علی رضی اللہ تعالیٰ عنہ نے عرض کیا، یا رسول اللہ صلی اللہ علیہ وسلم، آپ ہی سنائیے۔ فرمایا، پہلا اعرابی حضرت جبریل امین علیہ السلام تھا، دوسرا اعرابی حضرت اسرافیل علیہ السلام تھا، اور اونٹنی جنت کی وہ اونٹنی تھی جس پر جنت میں فاطمہ سوار ہوگی رضی اللہ تعالیٰ عنہا۔ خدا کو تمہارا ایثار جو تم نے 6 روپے سائل کو دیے پسند آیا، اس کے صلہ میں دنیا میں بھی اس نے تمہیں اس کا اجر اونٹنی کی خرید و فروخت کے بہانے دیے۔ یہ معجزہ جامع المعجزات صفحہ نمبر 4 میں ہے۔ اس سے یہی نتیجہ نکلتا ہے، اس سے یہی سبق ملتا ہے۔ اللہ والے خود بھوکے رہ کر بھی محتاجوں کو کھانا کھلاتے ہیں۔ یہ بھی معلوم ہوا کہ ہمارے نبی صلی اللہ علیہ وسلم دانائے غیوب ہیں، آپ سے کوئی بات چھپی نہیں۔ اور اس سے یہ بھی معلوم ہوا، اللہ کے راستے میں دیا ہوا صدقہ ضرور رنگ لاتا ہے۔ اللہ تعالیٰ کٔرِنَس پٮ۪ٹھ رحم، سٲنۍ ہم غم پریشٲنی کٲسِن۔ ٲخرس منٛز چھُم یِہوٚے عرض کہِ یہِ چینل کٔرِو سبسکرائب اور اگر پسند آو، لائک کٔرِو تہٕ بیٚیہِ کٔرِو أکِس بیٚیِس تام شیئر، تاکہِ بیٛاکھ تہِ گژھِ مستفید۔ اور بیٚیہِ ٲسِو ضروٗر کمنٹ باکسس منٛز پنٕنۍ راے ہُنٛد اظہار کران۔ مِلو خۄداے سٕنٛدِ فضلہٕ کرمہٕ رحمت عنایتہٕ سۭتۍ أکِس بیٚیِس ویڈیوَس منٛز۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ کٲسِنو سٲری ہم تہٕ غم دٲدۍ پریشٲنی۔ اچھا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔